کیا سا بوٹ ٹھیک آ ٹھیک تُہۍ چھِو ٹھیٖک ژےٚ چھُ مُبارک مےٚ بوٗز ژےٚ چھُ مُلٲزِم لوٚگمُت اَوا اَتہِ کیاہ بہٕ آسہٕ بینٛکَس منٛز لوٚگمُت کَتھ بینٛکَس منٛز ہڈی پھسی ہتا بایا ژٕ کیاہ زنانہِ گوٚمُت لٲرِتھ یار أتی گژھِ ہے کَمالی یار اَدٕ کیاہ ژٕ چھُ پوٚز وَنان صُبحٲے پٮ۪ٹھ گژھے بہٕ یار کَمالی ژےٚ کیاہ أمِس گٔژھتَن کَمانیا مت گٔژھتَن ہتا یار مےٚ کیاہ أمِس سۭتۍ چھِ یار مےٚ چھِ أمۍ سٕنٛز زنانہِ سۭتۍ چَکر کیاہ سا بوے مےٚ بوٗز ژےٚ چھُے بریک اپ گوٚمُت اَوے اَدٕ کیاہ سۄ ٲسٕے زیادٕ نَکھرٕ کران ہے ژےٚ اَصٕل کوٚرتھ یار ژےٚ ژٕے سُماٹ چھُکھ ژےٚ ژور ژور پھسنے بٲے سٕنٛدۍ پٲٹھۍ یار وَلا دِتے نہ کیاہ سا بوے آز چھُکھ واریاہ خۄش باسان ہتا یار عثمان اگر میسیج یار کیاہ میسیج کٕنٕے آی لَو یوٗ آر لِسن یَتھ ہے ژےٚ کیاہ رِپلاے کٔرتھ آز نایِس اِنگلِش بیا مےٚ چھِ 20 لَچھ رۄپیہِ بہٕ اوسُس سونٛچان بہٕ اَنے کرٛٹا ہے ژٕ کیٛاہ گٔے ہے ژےٚ چھے پَنُن روڈ وٕچھمُت یار تَپٲرۍ واتہِ بایکہِ یہِ ژٕ اَن بایِک یار بہٕ ہیٚکیٛاہ مَردا 19 لَچھ بَچہِ نہ تِم دِ مےٚ بہٕ اَنہٕ کرٛٹا ہے کیٛاہ سا بوے مےٚ بوٗز یار ژےٚ چھُے بریک اَپ گوٚمُت یار اَوے اَدٕ کیٛاہ سُہ ٲسٕے زیادَے نَکھٕر ہاوان کیٛاہ سا بوے ٹھیٖک آ ٹھیٖک تُہۍ چھِو ٹھیٖک آ بَس ٹھیٖک ژےٚ چھُے مُبارک کَتھ قٕصَس